أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ آز چھُ اَسہِ نٮ۪مازِ ہُنٛد طریٖقہٕ، وضوٗک طریٖقہٕ ہیٚچھ اَسہِ، غسلُک طریٖقہٕ ہیٚچھ اَسہِ۔ آز ہیٚچھو أسۍ بیٚیہِ نَیہِ سَرٕ نٮ۪مازِ ہُنٛد طریٖقہٕ۔ اَتھ منٛز ہیٚچھو أسۍ مردَس کٕم چھِ نٮ۪مازِ ہٕنٛدۍ طریٖقہٕ تہٕ مستوٗراتَن ہٕنٛدۍ کٕم چھِ نٮ۪مازِ ہٕنٛدۍ طریٖقہٕ۔ کیٛازِ مرد چھُ آز کل وٕچھان، مرد چھُ مستوٗراتَن ہٕنٛدۍ طریٖقہٕ نِوان آز کٔرِتھ استعمال، مستوٗرات چھِ آز یِوان مردَن ہٕنٛدۍ طریٖقہٕ استعمال۔ اَسہِ چھُ باسان نہ، مرد تہٕ یِم مستوٗرات چھِ الگ الگ طریٖقہٕ۔ بظٲہِر چھِ أسۍ دۄنوَے طریٖقہٕ کران یِم ادلہِ بدل۔ اَمہِ برٛونٛہہ وَنہٕ بہٕ حدیٖث اَکھ کہِ رسوٗلِ اکرم صلی اللہ علیہ وسلم فرموو کہِ لعنت تٔمِس شخصس پٮ۪ٹھ، اللہ تعالیٰ سٕنٛز لعنت، مطلب گٔے اللہ تعالیٰ سٕنٛز رحمت نِش دوٗر، یہِ اللہ تعالیٰ سٕنٛز رحمت آسہِ۔ یعنی کہِ دِمہٕ بہٕ مثال، ماہِ رمضانس چھِ اَسہِ اللہ تعالیٰ سٕنٛز رحمت بٲرِش گژھان، تَمہِ نِش چھُ سُہ شخص دوٗر، سۄ مستوٗرات دوٗر۔ جمعہس پٮ۪ٹھ چھِ زیادَے وسان رحمت اللہ تعالیٰ سٕنٛز، اَمہِ نِش چھُ سُہ دوٗر۔ رٲتھ کیُن چھُ آسان اللہ تعالیٰ وَنان، چھا کانٛہہ میون بندٕ ییٚمِس کینٛہہ حاجت چھُ، بہٕ کَرَس عطا۔ مگر اَمہِ دۄہ تہِ چھُ آسان سُہ اللہ تعالیٰ سٕنٛز رحمتہٕ نِش دوٗر۔ یِمَن پرٛٮ۪تھ وِزِ چھُ آسان سُہ شخص رحمتہٕ نِش دوٗر، اللہ تعالیٰ رحمتہٕ نِش۔ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، کُس حظ چھُ رحمتہٕ نِش دوٗر؟ تَمہِ برٛونٛہہ ووٚننَس، سُہ شخص چھُ قیامتَس منٛز تہِ اللہ تعالیٰ رحمتہٕ نِش دوٗر۔ پَتہٕ کوٚرُکھ بیٚیہِ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ شخص کُس چھُ؟ تٔتی ووٚن تٔمۍ، واللہ لا یؤمن، سُہ چھُنہٕ میانہِ حساب مؤمن تہِ چھُنہٕ کِہیٖنۍ، تِکیٛازِ یُس رۄب سٕنٛدِ رحمت نِش دوٗر آسہِ، سُہ چھُنہٕ مؤمن بذاتِ، سُہ چھُ، اگر نہٕ سُہ یِمو کامیو نِش باز پھیرِ، سُہ چھُنہٕ مُسلمانَن منٛز یا مؤمنَن منٛز یِم کلمہٕ آسہِ پوٚرمُت، تِمَن مُبتلا یِوان کرنہٕ کینٛہہ۔ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ، کُس حظ شخص؟ دوٚپمَس، اللہ تعالیٰ ہن فرموو، نبی پاک صلی اللہ علیہ وسلم فرموو، لعنت تٔمِس شخصس پٮ۪ٹھ یُس مستوٗراتن ہٕنٛز مشابہت آسہِ اختیار کران۔ أتھۍ سۭتۍ ووٚن رسول اکرم صلی اللہ علیہ وسلم، من تشبہ بقوم فہو منہم۔ یُس شخص غٲر قوم مشابہت کانٛہہ کامہِ، کانٛہہ فیشن، کانٛہہ طریٖقہٕ آسہِ استعمال کران، اللہ تعالیٰ چھُ تٔمِس تِمنٕے منٛز شٲمِل یِوان کرنہٕ۔ اگر أسۍ اسلام نٮ۪بر چھِ واریاہ ریلِجن، اگر تِمن ہٕنٛز أسۍ، یعنی ہِنٛدٮ۪ن أسۍ کانٛہہ کامہِ، کانٛہہ طریٖقہٕ استعمال کرو، بظٲہِر چھِنہٕ أسۍ مُسلمانن مُبتلا کینٛہہ، أسۍ چھِ تِمنٕے منٛز مُبتلا۔ تِکیٛازِ نبی پاک صلی اللہ علیہ وسلم فرموو، من تشبہ بقوم فہو منہم، یُس شخص کانٛہہ طریٖقہٕ، کانٛہہ کٲم کرِ کُنہِ غٲر قومٕچ اختیار، سُہ چھُ تِمنٕے مُبتلا یِوان کرنہٕ۔ ہورٕ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، کُس حظ چھُ اللہ تعالیٰ رحمتہٕ نِش دوٗر؟ دوٚپنَس، سُہ شخص، گۄڈٕ ووٚن سُہ مرد، یُس مرد عورتن ہُنٛد لباس، عورتن ہُنٛد طریٖقہٕ آسہِ استعمال کران۔ پتہٕ دوٚپُن، سُہ مستوٗرات یا سُہ مرد یُس پانہٕ ؤنۍ، گۄڈٕ ووٚن مردن ہُنٛد، وۄنۍ چھُ مستوٗراتن، سۄ مستوٗرات یُس مردن ہُنٛد کٲم تہٕ لباس آسہِ اختیار کران۔ اتھ منٛز وَنہٕ بہٕ زٕ چیٖز۔ مردس چھُ آمُت سُنت کہِ گۄڈے ہیوٚر تھٲیِو یزار۔ آز وٕچھِو تُہۍ، گۄڈے ہیوٚر چھُ مستوٗراتن آسان یہِ یزار، نتہٕ چھُ یہِ مردن۔ یہِ چھُنہٕ حظ اُلٹہٕ اُلٹہٕ کران؟ وۄنۍ چھَنہٕ حظ ٹھیٖک یِوان، ڈاکٹر صٲب؟ وایِس ٹھیٖک چھِ حظ یِوان؟ چھُ تھوڑا منٛزٕ منٛزٕ کَٹ ہِش یِوان۔ منٛزٕ حظ چھُ یِوان ٹھیٖک، منٛزٕ کُنہِ ساتہٕ چھُ کَٹ گژھان۔ وۄنۍ آیہِ حظ ٹھیٖک؟ تھوڑا بہت اوس کَٹ گژھان منٛزٕ، تھوڑا بہت سر، باقٕے چھُ یِوان سمجھ، منٛزٕ چھِ کَٹ گژھان تھوڑا۔ وٕنکیٚس حظ گژھان کَٹ؟ آ، وٕنکیٚس چھِو ٹھیٖک تُہۍ وَنان، منٛزٕ چھِ کَٹ گژھان، منٛزٕ چھِنہٕ یِوان بوزنَے سر، وایِس برٛیک گژھان منٛزٕ۔ وۄنۍ آسہِ تَتٮ۪تھ مےٚ واپَس وَنان حظ، بہٕ آسہٕ نَے وَنان تَتھ نَس۔ وٕچھِو حظ، مستوٗرات چھِ آمُت، رسوٗلِ اکرم صلی اللہ علیہ وسلم فرموو، تٔمِس دوٚپُکھ، ژٕ کر گۄڈٕ بۄن تھاو پَنُن یزار، أسۍ چھِ آز مرد کران تہِ، أسۍ چھِ پانہٕ ؤنۍ نِمُت یہِ اختیار، اصلی اوس یہِ مردس کرُن، أسۍ چھِ کران چھِ عورت۔ یا دوٚپُکھ، مستوٗرات دوٚپُکھ تِم پَلو لباس اختیار کرُن یُس نہٕ بذاتِ مردن ہُنٛد آسہِ۔ وٕچھِو حظ، آز چھِ آمٕتۍ تِم تِم فیشن حظ، سُہ چھُ آسان بذاتِ مرد فیشن، لاگان چھِ عورت، عورتن ہُنٛد فیشن آمُت، لاگان چھِ مرد۔ یا آز چھِ لاگان کَنَن دوٗر تہِ أسۍ، سُہ چھُ زَنانَن ہُنٛد طریٖقہٕ، مگر چھِ أسۍ لاگان مرد۔ گوٚو لعنت تٔمِس شخصَس پٮ۪ٹھ، لعنت تٔمِس مستوٗرات پٮ۪ٹھ، یُس سُہ لباس آسہِ مردَس پٮ۪ٹھ، یُس زَنہِ ہُنٛد لباس اختیار آسہِ کران، لعنت أمِس مستوٗرہ بیٚیہِ چھُ مردن ہُنٛد لباس اختیار کران۔ کٔنٛڈۍ چھِ لاگان، دوٗر چھِ لاگان، یہِ چھِ زنٮ۪ن ہٕنٛز کٲم۔ أسۍ چھِ تھاوان، آز تھاوان سٲلِم بُتھ مرد بنٛد، زَنہِ تھاوان یَلہٕ۔ یہِ چھِ مستوٗرن ہٕنٛز کٲم۔ گۄڈٕ ہیوٚر یَزار تھاوُن چھُ سُنت، أسۍ چھِ تھاوان آز گۄڈٕ بۄن۔ یہِ چھِ مستوٗراتن ہٕنٛز کٲم۔ یِتھَے کٔنۍ یہِ چھُ اُلٹہٕ کران أسۍ مرد تہِ۔ وٕچھو، سون طریٖقہٕ آز، ٹاپِک چھُ نٮ۪مازِ ہُنٛد طریٖقہٕ۔ نٮ۪مازِ ہُنٛد طریٖقہٕ، گۄڈَے گژھِ آسٕنۍ دِلَس منٛز نیت، مےٚ چھِ نٮ۪مازِ گژھُن۔ پٔتۍ کِنۍ گژھن نہٕ کانٛہہ بُرٕ خیال وۄتھٕنۍ کِہیٖنۍ۔ پٔتۍ کِنۍ گژھن نہٕ ہُتھ، أکِس کامہِ تھپھ کَرٕنۍ، بیٚکِس کامہِ تھپھ، بیٚیہِ گژھِ نہٕ دٮ۪ماغَس منٛز تھاوُن کہِ مےٚ چھِ بیٚیہِ کانٛہہ کٲم، وَلہٕ بہٕ یِمہٕ جلدی۔ ییٚلہِ تہِ نٮ۪مازِ نیرو، تیٚلہِ نیرو مُکمل پٲٹھۍ۔ سۄ نٮ۪ماز چھِنہٕ فٲیدَے، یُس نٮ۪مازِ اِنسان نیرِ نٮ۪مازِ، پٔتۍ کِنۍ آسہِ بیٚکِس باقیَن خیالاتَن منٛز۔ اِنسان نیرِ نٮ۪مازِ، دَپان چھُ، جسم چھُ آسان أتی، روح چھُ آسان باقی جایہِ۔ پَنُن اِنسان چھُ بَذٲتی تٔتی آسان، دٮ۪ماغ چھُ آسان باقیَن جایَن۔ آسان خبر حِساب کَران، آسان وَنان، بہٕ کیٛاہ کَرٕ، کوٚت گژھٕ نٮ۪ماز پٔرِتھ، کوٚت نیرو جلدی أسۍ، أسۍ کَپٲرۍ گژھو چَکرَس، أسۍ کیٛاہ کَرو ہُتھ کامہِ۔ یہِ چھُ آسان، یہِ چھُنہٕ نٮ۪مازِ ہُنٛد طریٖقہٕ۔ نبی پاک صلی اللہ علیہ وسلمو فرموو، نٮ۪ماز چھےٚ مُؤمِنَن تِتھ کٔنۍ شیہلاوان، یِتھ کٔنۍ أکِس اِنسانَس ترٛیش ہوٚت چھِ آسان، تٔمِس چھِ پَتہٕ ترٛیش آسان، سُہ چھُ تٔمِس جِسمَس ٹھنٛڈٕ کَران، تٔمِس سکوٗن، یِتھَے کٔنۍ نٮ۪ماز کَران۔ بیٚیہِ چھِ یہِ نٮ۪ماز پرٛٮ۪تھ کُنہِ بُرٲیی رُکاوان۔ مگر أزکِس دورَس منٛز نِمو أسۍ، أزکِس دورَس منٛز نہ چھِ نٮ۪ماز اَسہِ سکوٗن دِوان، نہ چھِ اَسہِ نٮ۪ماز کُنہِ بُرٲیی رُکناوان۔ یہِ چھُنہٕ خطا وَنو نٮ۪ماز، یہِ چھُنہٕ کُنہِ چیٖز خطا، یہِ خطا چھُ پانَس اَسہِ، کیٛازِ أسۍ چھِنہٕ سۄ نٮ۪ماز دِلہٕ سۭتۍ پَران کِہیٖنۍ۔ یۄس نٮ۪ماز دِلہٕ سۭتۍ یِنَس پَرنہٕ، اگر اَکُے ٹایم پَرِ دِلہٕ سان، تُہۍ وٕچھِو تٔمِس کوٗتاہ اطمینان روزِ۔ چھِنہٕ حظ پَتہٕ وَنان، اَسہِ چھِ بے سکوٗنی گژھان، اَسہِ چھُنہٕ کِہیٖنۍ یِوان کَرنَے۔ أسۍ چھِ گَرٕ واتان لَڑٲے، نٮ۪بَر نیران لَڑٲے، نٮ۪بَر نیرو دٮ۪ماغ آسان خبر کَپٲرۍ، سکوٗن زِندگی منٛز۔ بَذٲتی چھِنہٕ نٮ۪ماز آسان اَسہِ طریٖقہٕ سان پٔرمٕژ کِہیٖنۍ۔ پرٛٮ۪تھ کانٛہہ کٲم گژھِ طریٖقہٕ سان کَرٕنۍ، دِلہٕ سان گژھِ کَرٕنۍ۔ یہِ گژھِ نہٕ کَرٕنۍ، وَلہٕ بہٕ کَرٕ یہِ کٲم تہٕ پَتہٕ تھاوٕ پَگاہ پٮ۪ٹھ، یا چھِ وَنان کٲشِر وۄستَس دۄہ ٹھُکُن، سُہ چھُنہٕ کَرُن آسان کینٛہہ۔ یۄس کٲم آسہِ، چاہے سُہ سَختی آسہِ، سۄ کٲم گژھِ دِلہٕ سان کَرٕنۍ۔ اگر کَمٕے تہِ کَرو، مگر محنتہٕ سان کَرو أسۍ سۄ کٲم۔ یِتھَے کٔنۍ نٮ۪ماز گژھِ دِلہٕ سان پَرٕنۍ، نہ کہِ دٮ۪ماغ سان۔ دٮ۪ماغ تھاوو أتی، دِل آسہِ خبر کَپٲرۍ، نہ۔ آ، پَتہٕ چھِ نٮ۪مازِ منٛز چھِ خیالات یِوان۔ اَکھ صحابی آو نبی پاک صلی اللہ علیہ وسلم نِش، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ چھُ باسان بہٕ چھُس سُہ ٲخری شخص، مےٚ چھُ باسان بہٕ چھُس ییٚتہِ بٔستی منٛز سُہ شخص ییٚمِس نٮ۪مازِ ہُنٛد خیال چھُ یِوان کِہیٖنۍ۔ نبی پاک صلی اللہ علیہ وسلم، اچھا، دوٚپمَس، اہن حظ، آ۔ دوٚپنَس، نبی پاک صلی اللہ علیہ وسلم فرموونَس، ژٕ کر حظ کٲم، آز پَر ژٕ نٮ۪ماز، بہٕ وٕچھِ ژےٚ یی نا خیالات۔ تٔمۍ کوٚر عرض، یا رسول اللہ صلی اللہ، ژےٚ کِنۍ حظ باسہِ؟ دوٚپنَس، ژٕ گژھ، پَتہٕ ؤنۍ زِ مےٚ نٮ۪ماز پَتہٕ کیٛاہ خیال آے۔ پَتہٕ دوٚپنَس أتی سۭتی، اگر ژےٚ خیال آے، گوٚو تیٚلہِ چھُکھ ژٕ ہٲرِتھ۔ اگر نہٕ خیال آے، تیٚلہِ دِمَے ژےٚ بہٕ 10 اوٗنٹ، دِمَے ژےٚ بہٕ انعام۔ ییٚلہِ سُہ نٮ۪مازِ گوٚو، نٮ۪ماز پٔرٕن، تٔمۍ سوٗنٛچ نٮ۪مازِ منٛز، مےٚ چھَنہٕ جایی، بہٕ کَتہِ ہاوَکھ یِم 10 اوٗنٹ؟ پَتہٕ آو سُہ نٮ۪ماز پٔرِتھ، رسول اکرم صلی اللہ علیہ وسلم فرمونَس، آیا خیال؟ دوٚپُس، نہ، مےٚ حظ آو نہٕ کٕہٕنۍ خیال، مگر بہٕ اوسُس کَران حِساب، بہٕ کَتہِ ہاوَکھ یِم 10 اوٗنٹ؟ دوٚپنَس، یِم خیالات چھِ یِوان نیچرلی، ییٚمِس خیال ؤتھۍ، تٔمۍ سٕنٛز نٮ۪ماز چھےٚ قبوٗل۔ نہ کہِ سونٛچُن گوٚو الگ، خیال گوٚو بدل۔ وٕچھِو، أسۍ کَرو پَنُن ٹاپِک سٹارٹ، نٮ۪مازِ ہُنٛد طریٖقہٕ۔ ییٚلہِ تہِ نٮ۪مازِ گژھو، یا مستوٗرات گژھِ، یا مستوٗراتَن نٮ۪ماز گۄڈَے اَژُن چھُ، تٔمِس چھُنہٕ تھاوُن، میٛانہِ أچھو بغٲر چھُنہٕ أمِس کانٛہہ تَن یَلہٕ تھاوُن، نہ اَتھٕ، نہ کھۄر، نہ کینٛہہ۔ یہِ دٮ۪گ تہِ گژھِ نہٕ بنٛد گژھُن پردٕ سۭتۍ۔ دٮ۪گ گژھِ نہٕ تٔمِس یَلہٕ روزُن ٹوٹلی کِہیٖنۍ۔ کانٛہہ چیٖز یِنہٕ، صرف أچھ زٕ۔ بس، تٔمۍ سُنٛد نظر گژھِ آسٕنۍ سجدس کُن، تٔمۍ سُنٛد دٮ۪ماغ، دِل، تمام ہوش ووش گژھِ آسُن نٮ۪مازِ کُن، نہ کہِ گرِکٮ۪ن کامٮ۪ن کُن۔ یہِ چھِ آسان کینٛہہ ٹایم، یہِ چھِ آسان، وٕچھِو حظ، اگر صُبحٲے ژور رکعت چھِ، تھاوو تَتھ کم از کم تھاوو 10 مِنٹ، شام 1 بجہِ تھاوو 20 مِنٹ، گوٚو اوٚڑ گٲنٛٹہٕ، 4 بجہِ تھاوو 10 مِنٹ، گٔے 40 مِنٹ، شامَس تھاوو 10 مِنٹ، گٔے 50 مِنٹ، ہفتَس تھاوو بیٚیہِ 20 مِنٹ، گٔے 1 گٲنٛٹہٕ 10 مِنٹ چھِ رۄبَس نِش دۄہَس دِنۍ اَسہِ۔ 24 گٲنٛٹَن منٛز چھُ رۄب وَنان، 1 گٲنٛٹہٕ دِیِو مےٚ، بَس اَکُے گٲنٛٹہٕ، 1 گٲنٛٹہٕ 10 مِنٹ ترٛٲیِو تہٕ 1 گٲنٛٹہٕ دِیِو مےٚ، مگر دِلہٕ سان دِیِو۔ یِتھَے کٔنۍ ییٚلہِ تہِ نٮ۪ماز نیرو أسۍ، مرد نیرِ، مستوٗرات گَرِ نٮ۪ماز پَرِ اطمینان سان۔ بیٚیہِ بانگہِ برٛونٛہہ یا وقتہٕ برٛونٛہہ یی نہٕ نٮ۪ماز کٲنٛسہِ کانٛہہ وَنہِ، بہٕ پَرٕ گۄڈَے نٮ۪ماز، نہ۔ کانٛہہ وَنہِ، بہٕ کَرٕ، چھِنہٕ حظ وَنان، بہٕ کَرٕ اَکُے گِلُن اَتھ، بہٕ کَرٕ شامَس سٲلِم پَرٕ بہٕ اَکہِ ساتہٕ نٮ۪ماز۔ سۄ نٮ۪ماز چھَنہٕ قبوٗل۔ وۄنۍ چھِ کُنہِ ساتہٕ کانٛہہ کٲم آسان، کۄس کٲم؟ گَرِچ کٲم نہٕ کینٛہہ، دیٖنچہِ کٲم آسہِ، دیٖنچہِ کٲم، تَتھ منٛز گژھِ رعایت، مگر برابر ثواب مِلَس نہٕ۔ اَسہِ چھُ بہتریٖن افضل گوٚو سُہ چیٖز، یُس گۄڈٕ 10 کامہِ ترٛاوِ، پَتہٕ گۄڈٕ نٮ۪ماز دورِ جماعت رَٹہِ۔ وٕچھو أسۍ نٮ۪مازِ ہُنٛد طریٖقہٕ گۄڈٕ۔ نٮ۪مازِ ہُنٛد طریٖقہٕ کیٛاہ چھُ؟ نٮ۪مازِ ہُنٛد طریٖقہٕ، ییٚلہِ مسجد منٛز اَژو، مستوٗراتن وَنہٕ بہٕ سۭتۍ سۭتۍ، ییٚلہِ مسجد منٛز اَژو، گۄڈٕ کَرو السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ییٚلہِ تور اَژو، گۄڈَے بہٕ خاموش سان یا تحیۃ المسجد نٮ۪ماز زٕ رکعت پَرو۔ وۄنۍ اگر نہٕ پَرِ تہِ کانٛہہ، مگر خاموش سان، یہِ نہٕ کہِ دٔچھُن نظر، کھووُر نظر، نہ، سیوٚد برونٛہہ کُن نظر، ییٖتِس کالَس نہٕ اِمام صٲب یی یا ییٖتِس کالَس نہٕ وقت آسہِ۔ اگر وقت آسہِ، پَرو نٮ۪ماز زٕ رکعت، ژور رکعت، شےٚ رکعت، ٲٹھ رکعت، ثوابٕے مِلان۔ ژھۄپہٕ کَرٕنۍ، کَتھ تُلہِ کانٛہہ، قرآنچہِ کَتھ تُلہِ کانٛہہ، نٮ۪مازِ ہِنٛز کَتھ تُلہِ کانٛہہ، دیٖنچہِ کَتھ تُلہِ کانٛہہ، ژھۄپہٕ۔ کیٛازِ دوٚپُکھ، مسجد چھےٚ رۄب سُنٛد گَرٕ، رۄبہٕ سٕنٛدِ گَرَس منٛز چھِ سٲلِم علمی تَتہِ آسان، اَتہِ کٔرِو ژھۄپہٕ۔ یِتھَے کٔنۍ کٔرِو مدرسَن منٛز ژھۄپہٕ۔ مدرسَن منٛز چھِ آمٕژ ڈیٖل دِنہِ، تُہۍ کٔرِو اِسلامٕچ کَتھ، مگر ہُم أنِو فتنہٕ فساد تور، تَتہِ مہٕ لٲگِو گامہٕ مسٲیِل حل کَرٕنۍ، تَتہِ کٔرِو دیٖنچہِ کَتھ، تَتہِ دیٖنچہِ کَتھ کھوٗلِتھ کھوٗلِتھ، تَتہِ یِیو سَمٕجھ۔ پَتہٕ کٔرِو تِم لاگوٗ مسجدن، مگر مسجدن منٛز ژھۄپہٕ کٔرِتھ شانت سان تَتہِ اَسہِ پَرٕنۍ نٮ۪ماز۔ ییٚلہِ تور آسان اَصٕل پٲٹھۍ بیٚہمو تَتہِ، ییٚتہِ گۄڈٕ وٕچھِو نٮ۪مازِ ہُنٛد طریٖقہٕ، أسۍ چھِ گۄڈٕ اَکہِ حساب نٮ۪مازِ ہُنٛد طریٖقہٕ سٲلِم غلط کَران۔ وٕچھِو، بہٕ ہیٚچھناو پٔرفٮ۪کٹ پٲٹھۍ، تُہۍ تھٲیِو دھیان کلاسَس کُن۔ یُتھُے ییٚتہِ اِمام صٲب آو، پوٚتُس وَنہٕ بہٕ کَتھ کٔژ رکعت چھِ، سُہ وَنہٕ پوٚتُس۔ ییٚلہِ یُتھُے اِمام صٲب آو، ؤتھۍ تکبیٖر تحریٖمَس کُن، گۄڈَے گژھن نہٕ زیٖٹھۍ زٕ دِنۍ، ہو پَکہٕ بہٕ چھِنہ أسۍ دِوان أسۍ برونٛہہ پٔکِو، برونٛہہ پٔکِو، یِتھ کٔنۍ دِوان اَتھٕ سۭتۍ ہاوان اِشارٕ، برونٛہہ پٔکِو، برونٛہہ پٔکِو، یا اَڑِ وَنان پَتھ پٔکِو، پَتھ پٔکِو، اَڑِ وَنان صف کٔرِو بَڑِ دُرُست۔ یہِ چھُنہٕ کینٛہہ، اِشارٕ سۭتۍ ژھۄپہٕ کٔرِتھ وَنُن، اِشارٕ سۭتۍ۔ یعنی ٲس چھِنہٕ یَلہٕ ترٛاوُن اَسہِ کِہیٖنۍ، ٹوٹل نہٕ کِہیٖنۍ۔ کیٛازِ اگر أسۍ مِثال نِمو، اگر أسۍ کٲنٛسہِ بٔڑِس نفرٕ، تھٔدِ نفرٕ گژھان، تَتہِ کیٛازِ نہٕ أسۍ کَتھ کَران؟ تَتہِ کَران أسۍ تِم، ییٚلہِ یہِ سُہ وَنہِ، تٔتھۍ دِوان جواب۔ نَتہٕ نہٕ أسۍ کِہیٖنۍ کَتھ کَران۔ یہِ چھُ رۄب سٕنٛدِ دربارَس منٛز، ییٚمۍ رۄبَن پٲدٕ کٔرۍ، "إن الجن والإنس إلا ليعبدون"۔ اللہ تعالیٰ ہَن کٔرۍ جِن تہٕ اِنسان پٲدٕ صرف پننہِ عبادت خٲطرٕ۔ اَتَس چھِنہٕ کانٛہہ کَتھ کَران، اَتھ چھُ اِشارٕ سۭتۍ ہاوُن اَسہِ کَمہِ طریٖقہٕ کیٛاہ پٔکِو۔ یُتھُے وۄنۍ تکبیٖر تحریٖمہ گوٚو سٹارٹ، یِم اَتھ چھِ وٕچھو، اَسہِ چھُ گۄڈٕنیُک غلط طریٖقہٕ، أسۍ چھِ نِوان اَتھ یِتھ کٔنۍ۔ واریاہ بُزرگ چھِ اَتھ نِوان یِتھ کٔنۍ، یا جوان تہِ آسان اَتھ نِوان یِتھ کٔنۍ، یِتھ کٔنۍ یا یِتھ کٔنۍ۔ یِم اَتھٕ چھِنہ حظ، یِم اَتھٕ، یِم گژھن قبلَس کُن روزنہِ۔ یا پَتہٕ پَنُن طریٖقہٕ، ترٛےٚ طریٖقہٕ چھِ، یہِ کانٛہہ یوٚتام نی، کانٛہہ یوٚتام نی۔ بہٕ وَنہٕ پَنُن، بہٕ چھُس نِوان کَنٛدٕ برابر، مگر اَتھٕ تھاو برونٛہہ کُن۔ یِتھ کٔنۍ تھاونہٕ بہٕ اَتھٕ، یِتھ کٔنۍ تھاونہٕ اَتھٕ، یا یِتھ کٔنۍ تھاونہٕ بہٕ اَتھٕ، یِتھ کٔنۍ یوکُن نِمہٕ اَکھ اَنٛد، یوکُن اَکھ، برابر یِتھ کٔنۍ گژھِ یُن قبلَس سان برابر، اللہ اکبر۔ یُتھُے اللہ اکبر گوٚو نہ حظ، پَتہٕ گژھِ اَصٕل پٲٹھۍ گوٚلۍ کَڑُن، مگر یہِ گژھِ روزُن، یہِ گژھِ ہَژٮ۪ن منٛز روزُن یہِ اوٚنٛگجہِ۔ وٕچھِو حظ، یہِ چھِ حظ ہوٚت، یہِ گژھِ یَتھ تہٕ یَتھ گژھِ تھپھ کَرٕنۍ۔ یِم ترٛےٚ اوٚنٛگجہِ گژھن یِمَن پٮ۪ٹھ روزُن، یِمَن پٮ۪ٹھ گژھِ روزُن۔ یِم زٕ، یِم کِس تہٕ نٮ۪ٹ گژھِ یِمَن دۄن ہَژٮ۪ن ہُنٛد تھپھ کَرُن، یِم ترٛےٚ گژھن یَتھ پٮ۪ٹھ روزنہِ۔ پَتہٕ کَتٮ۪تھ گٔنٛڈِو تُہۍ اَتھٕ، سُہ چھُ بدل مسلہٕ۔ تُہۍ ہیٚکِو پننہِ پننہِ طریٖقہٕ گٔنٛڈِتھ۔ پَتہٕ ییٚلہِ تُہۍ گٔنٛڈِو اَصٕل پٲٹھۍ، نظر چھِ تھاوٕنۍ کھۄرَن کُن نہٕ کینٛہہ، منٛزباگ نہٕ کینٛہہ، یوٚتَتھ سجدٕ پیٚیہِ۔ أسۍ چھِ آسان کَران کٲم حظ، وۄتھان یِتھ کٔنۍ، مان ژٕ ؤتھۍ یِتھ کٔنۍ گوٚنٛڈ گُلۍ، آسان دِوان کَشُن۔ کَشُن تہِ چھُنہٕ دیُن، وۄنۍ اگر کُنہِ ساتہٕ یی ژھۄپہٕ کٔرِتھ۔ بیٚیہِ اَکھ چیٖز چھُ اَسہِ عادت، یہِ ژاس تھاوو، کَرو بَڑِ ژاس۔ اَمہِ ساتہٕ نٮ۪ماز مکروٗہ گژھان۔ اگر یہِ زیادٕ لٲج، نٮ۪ماز چھِ کینسل گژھان، نٮ۪ماز چھِ دُرُست تَمہِ ساتہٕ کِہیٖنۍ۔ ییٚلہِ تہِ ژاس یی یا زامُن یا پوٚنٛد یی، اَتھ گژھِ، یا گژھِ رُمال چَنٛدَس وارٕ وارٕ کَرُن، یا گژھِ اَتھ دیُن تھاوُن بٕتھِ۔ یہِ گژھِ نہٕ لاگُن، ٲس تھاوٕنۍ یَلَے یا تَچھُن اَتھَن، یہِ کَشُن آسان یا یَپٲرۍ کَشُن آسان، سُہ گژھِ نہٕ کَرُن۔ بِلکُل گژھِ آسُن پننہِ دِل دٮ۪ماغ گژھِ آسُن نٮ۪ماز سجدہ، سُہ ییٚتٮ۪تھ سجدٕ پٮ۪وان تٔتی گژھِ نظر آسٕنۍ اَسہِ۔ گٔنٛڈۍ اَسہِ گُلۍ اَسہِ اَصٕل پٲٹھۍ۔ پوٚر گوٚو سبحانک اللہم و بحمدک، گۄڈٕ گٔے تَمہِ برٛونٛہہ نیت سبحانک اللہم و بحمدک و تبارک اسمک و تعالی جدک و لا الہ غیرک۔ پَتہٕ چھُ ژھۄپہٕ کَرُن، ییٖتِس کالَس اِمام صٲب گۄڈٕنِچ رکعت آسہِ الحمد شریف بیٚیہِ کانٛہہ سوٗرٕ پَرِ، تیٖتِس کالَس ژھۄپہٕ کَرُن۔ مگر نٮ۪ماز نظر تھاوُن پننِس، ییٚتٮ۪تھ سجدٕ پیٚیہِ۔ پَتہٕ وۄتھِ اِمام وَسہِ یَتھ رُکوَس۔ وٕچھ حظ، بہٕ ہاوو تۄہہِ اَصٕل پٲٹھۍ۔ ییٚلہِ اِمام رُکوَس وَسہِ، أسۍ چھِ کَران کٲم، بہٕ ہسا تۄہہِ اَصٕل پٲٹھۍ، أسۍ چھِ کَران یِتھ کٔنۍ بیٚہوان، یِتھ کٔنۍ، یِتھ کٔنۍ چھِ بیٚہوان أسۍ۔ یِم کوٚٹھۍ چھِ تھاوان یِتھ کٔنۍ أسۍ۔ کوٚٹھ چھِ تھاوُن برابر پٕلین یِتھ کٔنۍ، زنٛگ چھِ پٕلین آسان، یِتھَے کٔنۍ تھاوو پٕلین کوٚٹھ۔ یِتھ کٔنۍ چھُنہٕ تھاوُن کینٛہہ۔ یہِ تھاوُن یا یِتھ کٔنۍ چھُ تھاوُن کینٛہہ، بلکہِ یِتھ کٔنۍ تھاوُن برابر۔ کمر وٕچھ کِتھ کٔنۍ روزِ؟ یہِ چھِ موبایل بیٛاکھ، یہِ گژھِ روزُن کمرس پٮ۪ٹھ، یہِ گژھِ نہٕ پتھر پیوٚن، کمر تھاوُن سٹریٹ یِتھ کٔنۍ۔ یَتھ پٮ۪ٹھ ترٛیشہِ گِلاس یا آب گِلاس روزان، اَصٕل پٲٹھۍ گژھِ روزُن آب گِلاس۔ یہِ گژھِ پٕلین روزُن، ہوٚل نہٕ کینٛہہ، یِتھ کٔنۍ روزُن ہوٚل۔ ییٚمِس پرٛابلِم آسہِ، سُہ گژھِ سیوٚد کُرسی پٮ۪ٹھ پَرُن، مگر نٮ۪ماز گژھِ دُرُست پَرٕنۍ۔ پَتہٕ چھِ وۄتھان تھوٚد کَران، اَے خۄداے میٛانہِ، وۄتھان تھوٚد، کران آے خداے میانہِ، سُہ تہِ چھُنہٕ کرُن خداے میانہِ، آے وٲے تہِ چھُنہٕ کرُن کِہیٖنۍ، نٮ۪ماز چھِنہٕ اَمہِ سۭتۍ درست کِہیٖنۍ۔ ییٚلہِ وۄنۍ کمر روٗز پٕلین اَصٕل پٲٹھۍ، پتہٕ چھُ وۄتھُن، پتہٕ ییٚلہِ تھوٚد ؤتھۍ، پتہٕ چھُنہٕ تَشُن یپٲرۍ آسان کِہیٖنۍ، پتہٕ سیوٚد وَسان اَتھٕ تھاوُن بۄن، پتہٕ چھُ وَنان، وٕچھِو حظ سجدٕ کِتھ چھِ وَسُن، بہٕ وَنہٕ تۄہہِ اَصٕل پٲٹھۍ۔ سجدٕ وَسہِ نہ حظ، گۄڈٕ چھِ ترٛاوُن دٔچھُن کوٚٹھ، دٔچھُن کوٚٹھ ترٛوو، پتہٕ چھِ ترٛاوُن کھووُر، گۄڈٕ ترٛوو دٔچھُن کوٚٹھ آرام سان، پتہٕ ترٛوو کھووُر کوٚٹھ، پتہٕ دٔچھُن اَتھٕ، پتہٕ ترٛوو کھووُر اَتھٕ، پتہٕ ترٛاو اَمہِ برٛونٛہہ، پتہٕ گوٚو ترٛاوُن کَلہٕ، پتہٕ گٔے نَس، پتہٕ گوٚو پَرُن یہِ۔ مگر یِم اَتھٕ چھِنہٕ حظ، یِم اَتھٕ، یِم گژھن روزٕنۍ زٔمیٖن سۭتۍ کِہیٖنۍ، یِم گژھن روزٕنۍ تھوٚد پَہَم یِتھ کٔنۍ۔ یِم گژھن تھوٚد روزٕنۍ۔ گۄڈٕ چھِ ترٛاوُن کَلہٕ، پَتہٕ چھِ ترٛاوُن نَس، پَتہٕ چھِ پَرُن سبحان ربی الاعلیٰ ترٛیٚیہِ لَٹہِ، ترٛیٚیہِ کھۄتہٕ زیادٕ تہِ۔ پَتہٕ تُلو گۄڈٕ أسۍ تھوٚد نَس، پَتہٕ تُلو کَلہٕ، پَتہٕ تُلو کھووُر اَتھٕ، پَتہٕ تُلو دٔچھُن اَتھٕ، پَتہٕ بیٚیہِ وٕچھو اَتَتھ تھٲیِو یاد، ییٚلہِ أسۍ سجدَس چھِ وۄتھان چھِ، أسۍ چھِ تھاوان اَتھٕ زٕ تھاوان یِتھ کٔنۍ۔ رسول اکرم صلی اللہ علیہ وسلم فرموو، یُس یہِ یِتھ کٔنۍ اَتھٕ تھاوِ، تٔمِس چھِ قیامت دۄہ یِمن نارو کینٛہہ ژَٹنہٕ۔ یِم اَتھٕ گژھن رانَن پٮ۪ٹھ روزٕنۍ، یَتنَس گژھن یِم اَتھٕ روزٕنۍ۔ اوٚتام آوا سمجھ؟ اہن حظ، اہن حظ۔ تُہۍ تھٲیِو یِتھَے کٔنۍ دیان، یِتھُے گۄڈٕ ترٛوو دٔچھُن اَتھٕ، پَتہٕ ترٛوو کھووُر اَتھٕ، پَتہٕ ترٛوو ڈٮ۪کہٕ، پَتہٕ ترٛوو نَس۔ وۄتھنہٕ وِزِ چھِ تورٕ نَس تُلٕنۍ، پَتہٕ ڈٮ۪کہٕ، پَتہٕ کھووُر اَتھٕ، پَتہٕ دٔچھُن اَتھٕ، پَتہٕ چھُ تُلُن کھووُر کوٚٹھ، پَتہٕ چھُ دٔچھُن کوٚٹھ تُلُن۔ وَسان وَسان چھُ ترٛاوُن دٔچھُن کوٚٹھ، پَتہٕ کھووُر کوٚٹھ۔ وَسُن چھُ دٔچھنہِ اَندٕ، کھَسُن چھُ، تھوٚد وۄتھُن چھُ کھووُرِ اَندٕ وَسُن اَسہِ۔ گٔے حظ اَکھ رکعت مُکمل۔ دوٚیمہِ رکعتہِ پَرِ اِمام صٲب، مگر اَتَتھ تھٲیِو، اِمام صٲب پَرِ دوٚیمہِ رکعتہِ الحمدُ، بیٚیہِ پَرِ سوٗرٕ۔ پَتہٕ چھُ اَسہِ رُکوٗعَس وَسُن، کمر گژھِ یِتھ کٔنۍ روزُن پٕلین، پَتہٕ تھوٚد آرام سان، پَتہٕ چھُ ترٛاوُن دٔچھُن کوٚٹھ، پَتہٕ کھووُر کوٚٹھ، پَتہٕ دٔچھُن اَتھٕ، پَتہٕ کھووُر اَتھٕ، پَتہٕ ڈٮ۪کھ، پَتہٕ نَس۔ ییٚلہِ پَتہٕ چھِ نَس تُلُن تھوٚد، پَتہٕ ڈٮ۪کھ، پَتہٕ چھُ کھووُر اَتھٕ، پَتہٕ دٔچھُن اَتھٕ، پَتہٕ کھووُر کوٚٹھ، پَتہٕ دٔچھُن کوٚٹھ۔ مگر ییٚلہِ دوٚیمہِ رکعتہٕ اتحیاتَس وَسو أسۍ، أسۍ چھِ، وٕچھو حظ، بعض لُکھ وٕچھو، بعض لُکھ وٕچھو، بہٕ ہاوو تۄہہِ پرٛیکٹِکٔلی، أسۍ چھِ تھاوان کھۄر یِتھ کٔنۍ تھاوان، یِتھ کٔنۍ تھاوان کھۄر، یا چھِ یِتھ کٔنۍ تھاوان کھۄر، نَتہٕ چھِ یِتھ کٔنۍ تھاوان کھۄر أسۍ۔ دۄنوَے طریٖقہٕ چھِ غلط۔ یا چھِ تھاوان یِتھ کٔنۍ کھۄر أسۍ، یِتھ کٔنۍ، دۄنوَے، یہِ تہِ چھُ غلط۔ یا چھِ کَران سیوٚدُے یِتھ کٔنۍ تھاوان، یہِ تہِ چھُ غلط۔ وٕچھو حظ، کھۄر کِتھ کٔنۍ گژھِ روزٕنۍ۔ یہِ گژھِ روزُن دٔچھُن، یہِ گژھِ روزُن الفہٕ پٲٹھۍ کھڑا، دٔچھُن کھۄر الفہٕ پٲٹھۍ۔ یہِ چھُنہٕ حظ دوٚیِم، یہِ گژھِ روزُن یَلہٕ ہیوٗ، یہِ گژھِ اَتھِ یُن یَتنَس۔ یہِ گژھِ روزُن دٔچھِنۍ، اَصٕل پٲٹھۍ دٔچھِنۍ پٲٹھۍ کھڑا، کیٛازِ کمر گژھِ سیوٚد روزُن۔ یِتھ کٔنۍ چھُ ہوٚل کمر تھاوُن کینٛہہ، یا پٔتۍ کِنۍ چھُنہٕ روزُن کینٛہہ۔ کمر گژھِ الفہٕ پٲٹھۍ روزُن، یہِ کھۄر گژھِ الفہٕ پٲٹھۍ روزُن۔ دۄنوَے چیٖز۔ وۄنۍ ییٚمِس پرٛابلِم آسہِ، تٔمِس چھُ اِجازت آمُت، سُہ ہیٚکہِ پَتھر تھٲیِتھ، مگر بہتر تہٕ افضل طریٖقہٕ چھُ وَدنہِ تھاوُن۔ زیادٕ تر وٕچھو أڑۍ یِتھ کٔنۍ تھاوان دۄنوَے کھۄر پَتھر، یا أڑۍ دۄنوٕنی کھۄرَن منٛز تھوٚد وۄتھان، یا أڑۍ تھاوان یِتھ کٔنۍ کَران بیٚہوان۔ یہِ تہِ چھُ غلط۔ ٹھیٖک چھُ یہِ کہِ اَکھ کھۄر تھاوو کھڑا، بیٛاکھ کھۄر تھاوو پَتھر۔ یِتھ کٔنۍ تھاوو أسۍ، یِتھ کٔنۍ تھاوو أسۍ، یِتھ کٔنۍ برابر سیم طریٖقہٕ۔ اَتھ تھاوُن دیان۔ ییٚلہِ اتحیاتَس وۄتھو أسۍ، بیٚہمو أسۍ، اتحیاتُک پَرو آرام سان، بیٚیہِ تھاوو اَتھ اَکھ دیان۔ أسۍ چھِ کَران کٲم، أسۍ چھِ اتحیاتُ تِتھ کٔنۍ آسان پَران، یا سبحان ربی الاعلیٰ تِتھ کٔنۍ آسان پَران، بیٚکِس چھِ نٮ۪ماز ڈَلان۔ بیٚکِس گژھِ نہٕ، نٮ۪ماز گژھِ تِتھ کٔنۍ پَرٕنۍ، یہِ چھُ رۄبَس تہٕ بنٛدَس درمیان راز آسان۔ نٮ۪ماز منٛز کٕم خیالات آسان وَسان، نٮ۪ماز منٛز کیٛاہ آسہِ دَپان۔ وٕچھِو حظ، دوٚپُکھ، یُس شخص نٮ۪ماز پَرِ کُنہِ لالچہِ خٲطرٕ، سُہ نٮ۪ماز بٕتھِس لَگان نہٕ۔ کانٛہہ وَنہِ شخص، بہٕ گژھٕ جنتَس گژھُن۔ کانٛہہ وَنہِ شخص، بہٕ گژھٕ جنت، بہٕ پَرٕ نٮ۪ماز۔ یہِ چھُنہٕ حظ اَصٕل کَتھ؟ سۄ نٮ۪ماز تہِ بٕتھِس لَگان نہٕ۔ کانٛہہ وَنہِ شخص، بہٕ گوس پاس، بہٕ پَرٕ نٮ۪ماز، سۄ نٮ۪ماز تہِ بٕتھِس لَگان نہٕ۔ کانٛہہ وَنہِ شخص، میون گوٚو یہِ پوٗرٕ، بہٕ پَرٕ نٮ۪ماز، یہِ تہِ نٮ۪ماز بٕتھِس لَگان نہٕ۔ کانٛہہ وَنہِ شخص، بہٕ کَرٕ شُکُر رۄبَس کُن، بہٕ پَرٕ زٕ رکعت، یہِ تہِ نٮ۪ماز بٕتھِس لَگان نہٕ۔ دِلَس منٛز چھَنہٕ یِم نیت تھاوٕنۍ، دِلَس منٛز نیت تھاوٕنۍ، یہِ نٮ۪ماز چھَنہٕ ایٚگزام خٲطرٕ، یہِ نٮ۪ماز چھَنہٕ جنتہٕ خٲطرٕ، یہِ نٮ۪ماز چھَنہٕ گُناہ بچنہٕ، یہِ نٮ۪ماز چھِ صرف اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ کیٛازِ اللہ تعالیٰ ہَن فرموو، "إن الجن والإنس"، گۄڈٕ بَنٲوِن جِن، پَتہٕ بَنٲوِن اِنسان۔ الا، سوائے کَمہِ خٲطرٕ؟ لیعبدون، پننہِ عبادت خٲطرٕ۔ سُہ وَنہِ، بہٕ کَرٕ ہُہ یہِ، سُہ چھُ رۄبَس تام پَتہٕ، رۄب کٔمِس دِ، کیٛاہ نہٕ دِ۔ مگر اَسہِ چھِ تھاوٕنۍ نیت دِلَس منٛز رۄب سٕنٛدِ خٲطرٕ۔ أسۍ کیٛاہ کَرو، کیٛاہ نہٕ کَرو، سُہ گوٚو سٲلِم رۄبَس خٲطرٕ۔ یہِ نیت چھَنہٕ تھاوٕنۍ خٲطرٕ، مےٚ گژھِ ہُہ مُراد پوٗرٕ گژھٕنۍ، مےٚ گژھِ یہِ مُراد پوٗرٕ گژھٕنۍ۔ گۄڈٕ ییٚلہِ کَرو نا کانٛہہ کٲم، ییٚلہِ کٲم کَرو یا نٮ۪ماز پَرو رۄب سٕنٛدِ خٲطرٕ، پَتہٕ گژھِ رۄبَس دُعا آسُن منٛگُن۔ نٮ۪ماز چھِ نیت کَرٕنۍ، یہِ چھِ مےٚ کُنہِ چیٖز خٲطرٕ، یا اکثر تہٕ بیشتر وَنان أسۍ، "اے رۄبا، بہٕ چھُسے بٮ۪مار، بہٕ پَرے نٮ۪ماز زٕ رکعت، یہِ کٔرۍزِ قبوٗل۔" نہ، نٮ۪ماز چھِ پَرٕنۍ رۄب سٕنٛدِ خٲطرٕ، پَتہٕ چھِ رۄبَس وَنان، "رۄبا، مےٚ کَر تہٕ شِفا۔" نٮ۪مازِ نیت چھِنہٕ کَرٕنۍ یہِ کینٛہہ، أسۍ کَرو بٮ۪مار نٮ۪ماز نیت۔ یہِ چھِ غلط طریٖقہٕ۔ طریٖقہٕ چھِ، نٮ۪ماز چھِ رۄب سٕنٛدِ خٲطرٕ، تہٕ دُعا چھِ بنٛدٕ خٲطرٕ۔ دُعاہَس منٛز یہِ منٛگہِ، تہِ کَرٮ۪س رۄب عطا۔ مگر ییٚلہِ یہِ آسٮ۪س توقع آسٮ۪س، مےٚ چھِ رۄب سٕنٛدِ خٲطرٕ نٮ۪ماز، میون جان تمام کینٛہہ۔ کیٛازِ؟ اللہ تعالیٰ فرمان سورۃ الحج، توبَس منٛز غالباً، "إن الله اشترى من المؤمنين أنفسهم وأموالهم بأن لهم الجنة۔" اللہ تعالیٰ فرماوان، بہٕ کرٕ قیامتہِ دۄہ پننٮ۪ن بندن سۭتۍ اکھ حساب، اکھ سودا۔ عرض آو کرنہٕ، یا رسول اللہ، سُہ کیٛاہ سودا کرِ؟ رۄبن دیُتمُت پان، جان، تمام کینٛہہ، دولت، زٔمیٖن، زِراعت، تمام کینٛہہ دیُتمُت رۄب سُنٛد۔ یہِ چھُ سٲلِم رۄب سُنٛد۔ رۄب کیٛاہ آسہِ کرِ سودا؟ رۄب، أسۍ رۄبن یور اَمے خٲطرٕ نِنۍ، تۄہہِ پتہٕ کیٛاہ رۄب آسہِ سودا؟ رسول اکرم صلی اللہ علیہ وسلم ووٚنمَس، "إن الله اشترى من المؤمنين"، اللہ تعالیٰ کرِ تۄہہِ روزِ قیامت دۄہ تۄہہِ سۭتۍ اکھ محاصرٕ، اکھ سودا۔ کیٛاہ کرِ؟ بِأَمْوَالِهِمْ، إن الله اشترى من المؤمنين أنفسهم وأموالهم۔ اکھ کرِ تٔمۍ سُنٛد جسم، بیٚیہِ تٔمۍ سُنٛد مال، بیٚیہِ تٔمۍ سُنٛد اموال، اکھ مال، بیٚیہِ عیال، بیٚیہِ تٔمۍ سُنٛد جسم، تَتھ دَپٮ۪س رۄب۔ مگر کٔمِس خٲطرٕ؟ یِم آسَن یا أیُّهَا الَّذِينَ آمَنُوا، یہِ ایٖمان آسہِ اوٚنمُت، ایٖمان اَنَن کانٛہہ تہِ، کانٛہہ تہِ پَرِ، ہیوٚن تہِ پَرِ، لا الہ الا اللہ محمد رسول اللہ۔ مگر یُس اَتھ پٮ۪ٹھ ڈٔٹِتھ روزِ، ثُمَّ اسْتَقَامَ، یُس اَتھ چیٖزَس پٮ۪ٹھ ڈٔٹِتھ روزِ، اَتھ لا الہ الا اللہ محمد رسول اللہ پٮ۪ٹھ ڈٔٹِتھ روزِ، یُتُے یوت چھُنہٕ، پَتہٕ چھِ وَإِقَامِ الصَّلَاةِ وَإِيتَاءِ، اسلام بُنیاد چھِ پانٛژھ چیٖزَن پٮ۪ٹھ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، وَإِقَامِ الصَّلَاةِ وَإِيتَاءِ الزَّكَاةِ وَالْحَجِّ وَصَوْمِ رَمَضَانَ۔ گواہی دِنۍ اللہ تعالیٰ ہَس وغٲر چھُنہٕ کٕہٕنۍ تہِ شریٖک، بیٚیہِ چھُ نبی پاک صلی اللہ علیہ وسلم اللہ تعالیٰ ہَن بنٛدٕ تہٕ ٲخری رسول۔ وَإِقَامِ الصَّلَاةِ، نٮ۪ماز، وَإِيتَاءِ الزَّكَاةِ، زکوٰۃ، وَالْحَجِّ، حج تٔمِس ییٚمِس استطاعت آسہِ، وَصَوْمِ رَمَضَانَ، تہٕ ماہِ رمضان تہِ روزٕ تھاونہِ۔ یِمو پانٛژن پکڑ کٔر، یِمو پانٛژن تھپھ کٔر، سُے چھُ مومِن، یُس اَتھ استقامت کٔر۔ وۄنۍ ییٚمۍ استقامت کٔر، پتہٕ ٹھیوٚک، ووٚنُن، بہٕ چھُس کران یِم کامہِ، تٔمِس تہِ چھِ تِم چیٖز بٕتھِس لگان، تِم عبادت بٕتھِ لگان، تھٮ۪کُن تہِ چھُنہٕ کِہیٖنۍ۔ أمۍ سٕے سۭتۍ کرِ، أمۍ سٕے یُس نہٕ تھٮ۪کہِ کِہیٖنۍ، یُس رۄب رضاے الہی خٲطرٕ کرِ کامہِ، اللہ تعالیٰ سٕنٛدِ خٲطرٕ، تٔمۍ سٕے کرِ اللہ تعالیٰ پگاہ سودا، چون نفس، مال، اموال تمام دِژ مےٚ۔ بنٛدٕ وَنٮ۪س، چونُے حظ سٲلِمَس، نہ، ژٕ دِ مےٚ، ژٕ کر مےٚ حوالہٕ، ژٕ وَن دِلہٕ سان، یہِ گوٚو میون۔ رۄب وَنٮ۪س، بہٕ کیٛاہ دِمے اَمہِ بدلہٕ؟ بہٕ دِمے اَمہِ خٲطرٕ سُہ چیٖز یُس نہٕ گُمان ہیٚکہِ کٔرِتھ کِہیٖنۍ۔ دوٚپمَس، یا رسول، پتہٕ یا رسول اللہ، کُس چیٖزا دِ رۄبنَس؟ بِأَنَّ لَهُمُ الْجَنَّةَ، بہٕ دِمے ژےٚ جنت اَمہِ بدلہٕ۔ جنت چھِ ضوٚرَتھ، مؤمن بن۔ جنت چھِ، وۄنۍ ما چھِ وَنان تَتہِ، جنت چھِ ضوٚرَتھ، اگر ژٕ پَر نٮ۪ماز، ژٕ گژھ جنتَس۔ تَتہِ ما چھِ وۄنۍ یہِ؟ تَتہِ چھِ آمُت یِہوٚے، جنت چھِ ضوٚرَتھ، ژٕ بن رۄب سُنٛد فرمابردار۔ ژےٚ چھِ جنت ضوٚرَتھ، ژٕ کر رۄب سٕنٛز اطاعت، خٲلص رۄب سٕنٛز اطاعت۔ اللہ تعالیٰ سٕنٛز وغٲر بیٚیہِ نہٕ کانٛہہ، صرف رۄب سٕنٛز اطاعت۔ ییٚلہِ ژٕ رۄب سٕنٛز اطاعت کرکھ، تیٚلہِ مِلہِ جنت۔ ییٚلہِ نہٕ رۄب سٕنٛز اطاعت کرکھ، تیٚلہِ مِلہِ نہٕ جنت۔ یِم ٲسۍ نٮ۪مازِ ہٕنٛدۍ طریٖقہٕ۔ بیٚیہِ ہمیشہِ گژھِ نٮ۪مازِ ییٚلہِ گژھو خاموشی سان۔ بہٕ چھُس پرٛٮ۪تھ کُنہِ کلاسَس منٛز وَنان، بہٕ چھُس پننہِ محلہٕ منٛز وٕچھان، ییٚلہِ تہِ أسۍ آسان مسجد منٛز اَژو، کم شور چھُ آسان اللہ تعالیٰ سٕنٛدِ۔ بہٕ حظ وَنہٕ کُنہِ ساتہٕ، بہٕ وَنہٕ پَنٕنۍ حقیٖقت، وۄنۍ رۄب سُنٛد اگر پَتہٕ نٮ۪مازِ چھِ وَندَے یِوان گژھان، اللہ تعالیٰ سٕنٛدِ، رۄب دِیِن اَمہِ نِش معٲفی۔ کیٛازِ ییٚلہِ اَتہِ شور وٕچھ نہ حظ، ییٚلہِ پَتہٕ وَنان تہٕ وَنان، وَنان تہٕ وَنان، کِہیٖنۍ نہٕ، مگر توتہِ چھِ اَسہِ تھاوُن استقامت، اَسہِ چھِ وَنُن تِمَن، چاہے یِم لیکھن، کیٛازِ نبی پاک صلی اللہ علیہ وسلم ییٚلہِ طائفَس کُن گوٚو، تٔمِس آیہِ کَنہِ لگاونہٕ پَتہٕ۔ اگر أسۍ لیکھٕ تہِ، اَسہِ چھِ برداشت کَرُن، مگر یہِ چھُ اَسے خٲطرٕ، وٕچھ، أسۍ چھِ جوان، ییٚلہِ أسۍ کَرو یہِ ماحول کرٛیٹ، سٲنۍ اجداد، سٲنۍ یِم نٔو جنریشن، تِم تہِ کَرَن یہِ۔ اگر أسۍ کَرو یہِ ماحول بِگڑاوو، سٲنۍ یِم نٔے جنریشن وٲلۍ، تِم تہِ بِگڑاوَن یہِ ماحول۔ صرف جوانَن خٲطرٕ، بُزرگَن خٲطرٕ نہٕ کینٛہہ، بَچَن خٲطرٕ نہٕ کینٛہہ، صرف جوانَن خٲطرٕ۔ کیٛاہ جوان چھِ یِم سرمو یہِ آسان خوٗن، یُس یہِ، أمِس چھُ آسان گرم خوٗن، یہِ یُس خوٗنَس حفاظت کَرِ، تیُتھ دِیَس رۄب اَمیُک معاوضہٕ۔ بیٚیہِ ما اَتھ منٛز کینٛہہ؟ اشفاق صٲب، کانٛہہ سوال؟ عادل صٲب، ڈاکٹر صٲب، تۄہہِ کانٛہہ سوال؟ اشفاق صٲب؟ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ سر، اکھ چیٖز چھُنہٕ حظ، وٕچھ حظ، نٮ۪مازِ منٛز ووٚنوٕ تۄہہِ گۄڈٕنیتھٕے اَسہِ چھِ ترٛاوُن کوٚٹھ پتھر، مگر بعض اوقات چھِ کینٛہہ حظ، کُنہِ ساتہٕ حظ کانٛہہ کران کہِ تِم چھِ ڈایریکٹ ترٛاوان پنٕنۍ اَتھٕ زٕ پتھر سجدس دوران۔ آ، بہٕ وَنہٕ، بوز، بوز، بوز۔ وٕچھِو، وٕچھِو۔ أسۍ چھِ وۄتھان، ترٛاوان گۄڈَے کوٚٹھۍ پَتھر۔ کیٛازِ؟ پَتہٕ کران أتی، کران توٗرۍ اَکثر بیٚیہِ چھِ اَتھ ترٛامہِ منٛز، ژٕ کر، یا کر ژٕ أتھۍ، نہ کر ژٕ کِہیٖنۍ تہِ گرِ۔ یہِ چھُنہٕ صحیح طریٖقہٕ کِہیٖنۍ، گۄڈَے وَسو اَتھَن۔ وٕچھو حظ، بہٕ دِمہٕ مِثال، گۄڈَے ما وَسو أسۍ سُلے پٮ۪ٹھ چھَتہٕ پٮ۪ٹھ، چھَت بَناوو، پَتہٕ ترٛاوو سُلے، پَتہٕ وٕچھِو حظ، ییٚتٮ۪ن تہِ اکثر، مطلب، مسجد پاکس منٛز وٕچھ اَسہِ کہِ ییٚتٮ۪ن تہِ بُزرگ چھِنہ آسان، مطلب، اکثر۔ اہن حظ۔ جوانن ہٕنٛز کتھ نہٕ کینٛہہ، مگر بُزرگن ہٕنٛز۔ بِلکُل۔ ییٚلہِ تہِ بُزرگ چھُنہ سجدس منٛز وۄتھان حظ، سُہ چھُنہٕ گۄڈٕنٮ۪تھ ترٛاوان پنٕنۍ کوٚٹھ پتھر۔ بِلکُل، بِلکُل۔ سُہ چھُ ڈایریکٹ ترٛاوان اَتھَے پَتھر۔ مگر وٕچھِو حظ، کیٛاہ یہِ چھُ؟ بہٕ وَنہٕ، تَنہٕ اوس نہٕ دیٖن یِتھ کٔنۍ بظٲہِر کینٛہہ۔ دیٖن اوس یہِ آسان اَسہِ، أسۍ ٲسۍ گژھان گام، بہٕ چھُس پننہِ بٕڈیوب سُنٛد، مےٚ چھُ بٕڈیوب ووٚنمُت، دوٚپُن، تَنہٕ ٲسۍ گژھان أسۍ اَکہِ گامہٕ پٮ۪ٹھ بیٚکِس گامَس تام دوٗر۔ گٲنٛٹہٕ اوس لَگان، ڈۄڈ گٲنٛٹہٕ اوس لَگان علم ہیٚچھنہٕ خٲطرٕ۔ پَتہٕ آو وارٕ وارٕ جنریشن آیہِ، اَکہِ گامہٕ پٮ۪ٹھ بیٚکِس گامَس ٲسۍ گژھان۔ ییٖژاہ آیہِ جنریشن، پرٛٮ۪تھ پننِس گامَس منٛز اَکھ اِمام آسان۔ وۄنۍ چھِ ییٖژاہ جنریشن پرٛٮ۪تھ محلہٕ چھِ آسان۔ وٕچھِو، وۄنۍ وٕچھِو آز 2024 منٛز ییٖژاہ جنریشن پرٛٮ۪تھ گرٕ پتہٕ گرٕ چھِ علم آسان۔ علم اوس گۄڈٕ چھُپِتھ، وۄنۍ چھِ علم ظٲہِر گژھان۔ یوٗتاہ دۄہ کھۄتہٕ دۄہ گژھِ ٹیکنالجی منٛز علم گژھِ ظٲہِر۔ علم چھُ دۄہ کھۄتہٕ دۄہ ظٲہِر گژھان۔ ییٚلہِ أسۍ اِنسان مُطالعہ کَرِ قرآنَس پٔرفیکٹ پٲٹھۍ، ییٚلہِ پٔرفیکٹ پٲٹھۍ تٔمِس یِن تمام چیٖز اَتھِ، نَتہٕ چھُ سُہ گاسہٕ لوٚو یَپٲرۍ تٔمِس ٹاس تَپٲرۍ۔ علم چھُ ییٚلہِ مُطالعہ سۭتۍ سَمٕجھ یِوان، علم چھُ بوزنہٕ سۭتۍ سَمٕجھ یِوان۔ ترتیٖب چھِ پرٛٮ۪تھ کٲنٛسہِ۔ نَتہٕ أسۍ ما ہٮ۪کو گۄڈَے ما کَرو أسۍ وضوٗ وضوٗ چھَلو گۄڈَے نَرِ أسۍ، یا مثلاً گۄڈٕ چھِ گۄڈَے اَتھ طہارت آمُت، پَتہٕ اَتھ چھَلُن۔ یِتھَے کٔنۍ پنٛنٮ۪ن بُزرگَن گژھِ وَنُن، گۄڈَے مہٕ ترٛٲیِو اَتھ کِہیٖنۍ، گۄڈٕ ترٛٲیِو دٔچھنہِ اَتھٕ، گۄڈٕ ترٛٲیِو کوٚٹھۍ۔ کیٛازِ اَ، وٕچھو، اَتھ تہِ چھِ، وٕچھو حظ، ییٚلہِ أسۍ کوٚٹھۍ ترٛاوو صُبحٲے اَصٕل پٲٹھۍ، ییٚلہِ اَتھ ترٛاوو، کُنہِ ساتہٕ ژوٚل یہِ اَتھَے، یہِ اَتھَے پھَٹہِ۔ تَوَے چھِ، مےٚ چھِ یہِ لگ بگ فادرَن ؤنمٕژ کَتھ، مگر پانہٕ چھُنہٕ پوٚرمُت۔ مےٚ ووٚن اَکہِ دۄہ فادرَن، دوٚپُن، ژٕ وَن تہٕ، ییٚلہِ أسۍ اَژان دٔچھنہِ کھۄر کیٛازِ ترٛاوان مسجد منٛز أسۍ؟ ییٚلہِ نیران کھووُر کھۄر کیٛازِ ترٛاوان؟ باتھ روٗم کھولاہَس ییٚلہِ اَژان، باتھ روٗم کھولاہَس منٛز کیٛازِ ترٛاوان کھووُر پَتہٕ دٔچھُن؟ مےٚ دوٚپ، مےٚ چھَنہٕ پَے۔ دوٚپُن، تیٚلہِ کیٛاہ فٲیدٕ آو چون یہِ؟ دوٚپُن، چون فٲیدٕ کیٛاہ تیٚلہِ پَرُن؟ دوٚپمَس، کیٛاہ؟ دوٚپُن، مےٚ چھَنہٕ پَے۔ دوٚپُن، توتہِ گژھِ آسُن پَے۔ پَتہٕ دوٚپُن، اگر أسۍ دٔچھُن کھۄر مسجد منٛز ترٛاوان، اگر أسۍ دَب لَگہِ، تھوٚک لَگہِ، سُہ اَژو أسۍ برٛونٛہہ کُنُے۔ ییٚلہِ نیران أسۍ کھووُر کھۄر چھِ ترٛاوان، اگر توتہِ لَب، سُہ اَژو پٔتۍ کِنۍ واپَس مسجد منٛز، رۄب سٕنٛدِ رحمتہٕ نِش۔ اگر باتھ روٗم کھووُر کھۄر ژانو، سُہ دِیہِ نہٕ دَب اَسہِ باتھ روٗم، سُہ دِیہِ باتھ روٗم نٮ۪بَر اَسہِ۔ ییٚلہِ نیرنہٕ دٔچھِنۍ کھۄر ژَلہِ، سُہ دِیہِ توتہِ نٮ۪بَر اَسہِ۔ یِم ؤنۍ فادرَن چیٖز۔ اسی لیے ییٚلہِ تہِ آز پنٛنٮ۪ن بٕڈِبَبَن گژھِ وَنُن یا بُزرگَن یا جوان، اَتھ منٛز جوان تہِ مُبتلا، بہٕ حظ وَنہٕ واریاہ جوان چھِ مُبتلا۔ ترٛاوان گۄڈَے اَتھٕ، اَتھٕ چھِنہٕ گۄڈَے ترٛاوان، گۄڈٕ ترٛاوان کوٚٹھ۔ بیٚیہِ نہٕ مسجد منٛز یِتھ کٔنۍ آسان دیُن پھَش وَش، یہِ چھُ غلط طریٖقہٕ۔ بیٚیہِ اَکھ چیٖز، یوٗتاہ چیٖز بوٗزِتھ چھُنہٕ آسان مسجد منٛز پرٛٮ۪تھ کٲنٛسہِ تہِ چھُنہٕ وَنُن یِم کَتھ کِہیٖنۍ، یِم چھِ اللہ کُن وَننہِ۔ کیٛازِ پرٛٮ۪تھ کٲنٛسہِ چھُ پَنُن پَنُن عزت رۄبَن دیُتمُت۔ پرٛٮ۪تھ کٲنٛسہِ۔ صحیح کَتھ حظ۔ اِمامَس گژھِ غلط۔ أسۍ ما وَنو تھوٚد مسجد منٛز، اِمام صٲب، ژےٚ آسہِ گوٚمُت غلط۔ نہ۔ پرٛٮ۪تھ، اورَے ما چھُ کانٛہہ آمُت ہیٚچھِتھ؟ پرٛٮ۪تھ کانٛہہ ہیٚچھان۔ کٲنٛسہِ بُزرگ، بٔڑِس عٲلمَس ہیٚکہِ غلطی گٔژھِتھ۔ بیٚیہِ ما حظ کینٛہہ اَتھ منٛز، اِشفاق صٲب؟ سر، مےٚ حظ چھُ عرض اکھ چیٖز۔ حُکُم حظ۔ مےٚ چھِ سُہ وَنان، مثال کے طور پر، ییٚمہِ وِزِ ٹایم چھُ آسان، تَمہِ وِزِ چھِ مسجد منٛز گژھان۔ ییٚمہِ وِزِ نہٕ وۄنۍ ٹایم چھُ آسان، تَتھ ہیٚکہِ حظ اِنسان گرِ پٔرِتھ؟ بیٚیہِ ؤنۍ تو مےٚ، حاجات کَمہِ ٹایمہٕ چھُ قبوٗل گژھان؟ بہٕ حظ وَنہٕ دۄنوَے چیٖز۔ رسول اکرم صلی اللہ علیہ وسلم، بہٕ چھُس نہٕ وَنان یہِ، بہٕ چھُس نِوان ثٲبِت کٔرِتھ۔ رسول اکرم صلی اللہ علیہ وسلم اکھ اعمیٰ دوٚپُس، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ چھُس اعمیٰ، بہٕ چھُس نہٕ ہٮ۪کان مسجد منٛز گٔژھتھٕے۔ دوٚپُس، مسجد کۭژاہ دوٗر؟ دوٚپُس، 2 کِلوٗمیٖٹر یا 1 کِلوٗمیٖٹر آسہِ، یا آسہِ کینٛہہ پھٕٹہٕ آسان۔ دوٚپمَس، ییٚتہِ پٮ۪ٹھ گَنٛڈ رَز برابر مسجد تام، مگر گرِ مہٕ پَر نٮ۪ماز کینٛہہ، رَزِ رَزِ کر تھَپھ۔ سُنتہٕ بغٲر یی نہٕ کانٛہہ نٮ۪ماز گرِ کِہیٖنۍ۔ گرِ چھُنہٕ حظ یِوان نٮ۪ماز وٮ۪ماز کِہیٖنۍ سر؟ مُکمل کانٛہہ طریٖقہٕ چھُنہٕ اَتھ منٛز، کانٛہہ ثٲبتہٕ چھُنہٕ گرِ نٮ۪ماز، صرف سُنت۔ اچھا، ٹھیٖک۔ وۄنۍ چھُ کُنہِ ساتہٕ دیٖنہِ مجلِس آسان، تَمہِ ساتہٕ چھِ تِم 10، 20 نفر آسان، 15 نفر، تَمہِ ساتہٕ یی مجلِس منٛز، تَمہِ ساتہٕ یی۔ مگر نَتہٕ چھِنہٕ کنٹِنیوٗ چھِنہٕ مسجد منٛز ییٚتہِ آمُت گرِ نٮ۪ماز سُنتہٕ بغٲر، سُنت ہیٚکو گرِ پٔرِتھ۔ حاجاتُک ٹایم سر؟ بہتریٖن تہٕ افضل روزِ نٮ۪صفہٕ حِصَس منٛز، رٲتھ کِس نٮ۪صفہٕ حِصَس منٛز۔ اچھا، ٹھیٖک۔ شُکریہ سر۔ یا وِترِ پتہٕ۔ ٹھیٖک سر۔ بیٚیہِ چھِ یہِ نٮ۪مازِ حاجت، یہِ گژھِ آسٕنۍ رۄبَس تہٕ درمیان، بیٚیہِ اگر نہٕ کانٛہہ وٕچھِ تَمہِ ساتہٕ، بہتریٖن تہٕ نٮ۪ماز سۄ، یَتھ منٛز نہٕ کانٛہہ وٕچھِ نٮ۪ماز پَران یا پَتہٕ تَتھ نٮ۪ماز حِفاظت کَرٕنۍ۔ أسۍ چھِ گژھان نٮ۪ماز، بِلکُل، أسۍ چھِنہٕ کٕہٕنۍ نٮ۪ماز پَران۔ دِوان تیز سجدٕ، پَران شارٹ کٹ، سۄ گٔے نہٕ نٮ۪ماز کینٛہہ، ساروی کھۄتہٕ بوٚڑ ژوٗر گوٚو سُے، یُس نٮ۪ماز ژوٗر کوٚر۔ بیٚیہِ ما حظ کینٛہہ؟ ٹھیٖک سر۔ بس حظ دُعا ٲسۍزیو کران سر، بیٚیہِ کیٛاہ؟ اِنشاءاللہ، اِنشاءاللہ۔ عادل صٲب، تۄہہِ کانٛہہ سوال؟ نہ حظ، بس حظ یُتُے اوس۔ ڈاکٹر صٲب؟ کَتھٕے کران۔ نہ، یِم سوال گژھان وَنٕنۍ، یِتھ کٔنۍ چھِ ہیٚچھان۔ وٕچھ حظ، مےٚ تہِ یی نہٕ کُنہِ ساتہٕ کانٛہہ سوال آسہِ نہٕ پَے۔ بہٕ تہِ دَپہٕ، بہٕ وَنہٕ نہٕ کینٛہہ، بہٕ تھاوٕ نہٕ، اِنسان گژھِ نہٕ زٕہٕنۍ پنٛنہِ علمُک گُمنٛڈ کَرُن۔ ییٚمہِ گُمنٛڈ کوٚر سُہ علم اَنُن ضایع۔ بہٕ وَنہٕ، بہٕ چھُس خبر کُس یہِ کُن، نہ۔ مےٚ آسہِ نہٕ کُنہِ ساتہٕ، یا بہٕ وَنہٕ برٛونٛہہ کَنہِ، بہٕ وَنہٕ، بہٕ چھُس کلاس کھالان تہِ، بہٕ ہٮ۪کہٕ پرٛٮ۪تھ کٲنٛسہِ تہِ ؤنِتھ، سوشَل میٖڈیا، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھٕے یہِ، بہٕ ما ہٮ۪کہٕ پانَے زبان دِتھ۔ کیٛاہ نبی پاک صلی اللہ علیہ وسلم فرمو، اگر کانٛہہ دیٖنَس منٛز اَصٕل کانٛہہ نیک کانٛہہ ایڈ کَرِ، مطلب کہِ سُہ آسہِ اَصٕل، بیٚیہِ سٕنٛدِ خٲطرٕ فٲیدٕ منٛد، اگر تٔمۍ پانَس سُہ ایڈ کٔر دیٖنَس منٛز، سُہ چھُنہٕ مُسلمان۔ کانٛہہ ہیٚکہِ نہٕ دیٖنَس منٛز کَتھ کٔرِتھ، کیٛازِ دیٖن گوٚو مُکمل تَمہِ دۄہ ییٚمہِ دۄہ نبی پاک صلی اللہ علیہ وسلم آو۔ سُہ اوس ٲخری نبی، تَمہِ ساتہٕ گوٚو مُکمل دیٖن۔ اَمہِ پَتہٕ یی نہٕ دیٖنَس منٛز کانٛہہ ایڈ کَرنہٕ اَکھ کَتھ۔ بیٚیہِ ما حظ، اگر سوال آسہِ، مےٚ ؤنۍزیو حظ۔ بیٚیہِ ما حظ کینٛہہ اَتھ منٛز سوال؟